تھوٚد پہن بوٚکِتھ۔ کاروان حمد تھاو تم قبول ہدیہ شکر ہمتا۔ مےٚ باسان، تُہۍ چھِو تٔتی، ییٚمہِ حساب تُہۍ مِصرٕ چھِو وَنان۔ پروردگار کٔرِنو تۄہہِ دیٖنہٕ دُنیا آباد۔ ٲس مٕژرٲیِو دٮ۪و تُہٕنٛدۍ مُشکِل تہِ کَرِ حضرت زہرا آسان۔ آوازِ بُلند اکھ صلوات۔ اللهم صل على محمد۔ تھاو تم قبول تعلیمہ ہدیہ شکر ہمتا۔ رس رس معرفت ثواب۔ مدرسہ معرفت ثواب۔ بٔٹھٮ۪ن پٮ۪ٹھ روزو نا مولا سٕنٛدِ ناو تھوٚد پہن ونو، سپنم روشن، سپنم روشن۔ موٚٹھمُت سبق الست گژھِ ہیم گوشن بیٚیہِ سبق الست گژھِ ہیم بیٚیہِ گوشن۔ پروردگار کٔرِن عظیٖم صٲبس مغفرت رحمت عطا۔ آمین۔ تِہنٛدٮ۪ن امواتن اسلافن سان یِمن کٔرِن سارنٕے مغفرت رحمت عطا۔ آمین۔ یِہنٛدِ روحِ پاکن پٮ۪ٹھ بیٚیہِ یِمو مصنفو مرثی ونِمژ، خصوٗصاً بیٚیہِ یُس راتھ مدفن کوٚرُکھ سید حسن نصراللہ، تسٕنٛدِس روحِ پاکس پٮ۪ٹھ تہِ سوزو بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجه۔ خدایا، نتہٕ مےٚ ہیوٗ نادان أنِتھ ہیٚکہِ تاب ثنا پرنس أنِتھ ہیٚکہِ۔ اللهم صل على محمد وآل محمد۔ معبودا، نتہٕ مےٚ ہیوٗ نادان۔ پاک صلوات۔ یِتھ پٲٹھۍ پنُن پان نادامتہٕ سان پیش کران عظیٖم صٲب، خداوندس رحمت، یِمن امواتن اسلافن سان۔ آوازِ بلند اکھ صلوات۔ خدایا نتہٕ مےٚ یوٗ نادان ثنا پرنس أنِتھ۔ ہے۔ خدایا نتہٕ مےٚ ہیوٗ نادان پس کیٛاہ ہیٚکہِ ؤنِتھ پروردگار سٕنٛز ثنا، پروردگار سٕنٛز قۄدرت تہٕ عظمت؟ کیٛازِ؟ یہِ حض ؤنۍزیو علیما آسہِ ہیٚما یہِ نَے، آسہِ ہیٚما یہِ نَے چون علیما ہدایت۔ معنی بیانِ اوصاف رس رس۔ معنی بیانِ بوٗزِتھ کٲمِل معنی بیانِ۔ تھوٚد پہن ؤنۍزیو اندیشن۔ اتھ نہٕ کُنہِ اندیشن مختصر زونُکھ متوال اتھ نہٕ کُنہِ۔ مختصر زونُکھ متوال کُنہِ اندیشن اتھ نہٕ کُنہِ۔ اما خدایا افصح عربی، افصح امہِ جایہِ لا اوصی پرے، امہِ جایہِ۔ افصحِ عربی، افصحِ تَلہٕ حض ؤنِو، اَمہِ جایہِ لاحوٗسی پَرے، اَمہِ جایہِ۔ اللهم صل على محمد وآل۔ افصحِ عربی، اَمہِ جایہِ لاحوٗسی پَرے۔ بیٚیہِ چھےٚ بے ادبی، چھےٚ بے زبان تقریر کرے ادبِ زبان۔ اللهم صل على محمد وآل محمد۔ ادبِ زبان تقریر کرے۔ پروردگار کٔرِن تُہُنٛد خانہ آباد۔ آمین۔ پروردگار کٔرِن سٲنۍ مُشکِل آسان۔ آمین۔ پروردگار کٔرِن 14 معصومن ہٕنٛز زیارت نصیب۔ آمین۔ مرحوٗمس کٔرِن مولا سٕنٛدٮ۪ن غلامن سۭتۍ محشوٗر۔ آمین۔ آوازِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ پروردگار کٔرِن تُہُنٛد خانہ آباد۔ آمین۔ عٲرِف عٲلِم آسان، اَتٮ۪ن چھُ بے ادبی کلام کرٕنۍ۔ یا ونان چھِ خاموشی چھِ بہتر از کلامِ بے پا، کران اکثر بشر۔ ہاں؟ ییٚتٮ۪ن تہِ یُن تہِ مجلس منٛز بیٚہمو، اَتٮ۪ن چھِ خاموشی بہتر۔ چھےٚ بے ادبی، ادبِ زبان تقریر کرے۔ پتہٕ کرِ سُہ، ییٚمِس نہٕ اَمِچ خبر آسہِ۔ چھےٚ بے ادبی، ادبِ زبان تقریر۔ آوازِ بلند گۄڈٕ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ چھےٚ بے ادبی، ادبِ زبان۔ اللهم صل على محمد۔ تقریر سان تھوٚد پہن۔ کران جا بجا مدرس چانہِ قدرت تدریس۔ اللهم صل على محمد وآل محمد۔ وچھان لواء القمر اطفال کوکب پایۂ ادنیٰ اللهم صل على محمد۔ وچھان لواء القمر اطفال کوکبن صفا آیہِ۔ مگر کِتھ پٲٹھۍ یہِ ذٲکِر وَنان، بس کینٛہہ جملہٕ، پروردگار کٔرِن تُہُنٛد خانہ آباد۔ آمین۔ مختصر، حضرت زہرا کٔرِن تُہٕنٛز زیارت قبوٗل۔ آمین۔ لیکھان توضیح کران زرِ گردن پھیران اوس، زرِ تھکھ أکِس ساتس گڑان تھکھ أکِس۔ پروردگارا، یہِ سون سمُن تھاو قبوٗل۔ پروردگارا، سٲنۍ عدنان تازیدٲری تھاو قبوٗل۔ سٲنۍ مُشکِل کر آسان۔ کُلہِ مریض بیمارن بخش شفا۔ مخصوص بیمار مدِ نظر بیمار جوان۔ شفیع علماء یِہوٚے دٲیرٕ امام حسین علیہ السلام۔ پروردگارا، کُلہِ مریض بیمارن، سانٮ۪ن بیمارن تہِ بخش شفا۔ پروردگارا، یہِ محلہٕ تھاوُن آباد۔ پروردگارا، بحق حضرت زہرا سلام اللہ علیہا، یِم یور آمٕتۍ یِہِنٛدۍ خانہٕ تھاو مےٚ سان آباد۔ یِہِنٛدۍ گرٕ تھاو آباد۔ پروردگارا، بحق جناب حسین علیہ السلام، یِہِنٛدِس کارس تجارتس کر بٔڑ بٔڑ برکت۔ پروردگارا، یِمن کار، پروردگارا، بحق حضرت زہرا سلام، تِمن کر رُت روزگار عطا۔ پروردگارا، امام حسین پاس اَسہِ کر سارنٕے 14 معصومن ہٕنٛز زیارت نصیب۔ اَسہِ کر سارنٕے جناب زینب سٕنٛز زیارت نصیب۔ آواز بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ تس قرآن ناطقس تھوٚد پہن خیر الورا رحل دوش ورا خیر تُہنٛدِ ممبرٕچ کُرسی عرشِ اعلیٰ پایہِ ادنیٰ۔ کیازِ أمۍ سٕنٛدِ مدح اوس پانہٕ پروردگار پران، کسٕنٛدۍ؟ جناب علی مرتضیٰ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ لیکھان کۄن مناقبِ مرتضوی پرانو صلواتس تُلو گراز۔ اللهم صل على محمد وآل محمد۔ ؤنِو سٲنِس مولا سٕنٛدِ ناوٕ کیو سٲنۍ مُشکِل تہِ کَرِ آسان۔ وَن مرتضوی پرانو مناقبِ مرتضوی۔ سٲری تُلِو اَتھٕ صلواتس تُلو گراز۔ سبقت کران اوس، سبقت اکھ أکِس اَتھٕ تُلِتھ ؤنِو نا مولا سٕنٛدِ ناوٕ درجاتس واتاو۔ پروردگار ونان، یُس کانٛہہ مداحِ امیر المومنین علیہ الصلوۃ والسلام پرِ، ناو ہیٚیہِ أکِس أکِس، أکِس أکِس حرفس دِمس اکھ اکھ جنتس منٛز مکان۔ اللهم صل على محمد۔ یعنی یُس مداحِ مولا ونہِ، تس دی درجات پروردگار، مگر یُس دل خلوص سان کرِ، ییٚمِس اہل بیتن ہُنٛد محبت آسہِ۔ پروردگار کٔرِن تِہُنٛد زیارت قبوٗل۔ آمین۔ بس بہٕ وَنو زُو کینٛہہ جملہٕ کرو ہدیہ حضرت زہرا تہِ واتن قبوٗل۔ پروردگار کٔرِن أمِس مغفرت رحمت عطا۔ آمین۔ بابا، ییٚلہِ یہِ درٛاو، یہِ مرحوٗم، أمۍ ووٚن نہٕ کٲنٛسہِ مےٚ چھُ نیرُن۔ کیٛازِ کٲنٛسہِ چھَنہٕ پَے آسان مےٚ کر چھُ نیرُن۔ بہٕ وَنو زُو اَتھ پانَس۔ مگر امام حسینن دِژ پانے مرنٕچ خبر۔ زانان اوس امام حسینس شہری بٔنِتھ کربلا، بہٕ وَنو زُو۔ حضرت زینب سلام اللہ ٲس زانان، یُس یورٕ درٛاو، سُہ نہ آو نہٕ اورٕ واپس کینٛہہ۔ ہاں، اکھ اکھ دیُت، اکھ اکھ دیُت مظلومِ کربلا علیہ الصلوۃ والسلامن۔ شبِ عاشورٕچ روز کٔر جناب زینبن وصیت پننٮ۪ن اولادن۔ دوٚپنس، میٲنِس دۄدس چھُو نہٕ بخشٲیِش توٚتام، یوٚتام نہٕ پنُن سر کٔرِو فدا امام حسینس۔ ہاں، بہٕ وَنو زُو۔ دپان، خۭمہٕ پتہٕ خۭمہٕ اوس پھیران۔ چھُ ؤنِتھ مضموٗنِ کہفس منٛز، خۭمہٕ پتہٕ خۭمہٕ اوس پھیران امام حسین۔ پتہٕ گوٚو جناب زینبہِ ہٕنٛدِس خۭمس منٛز۔ ہاں، اتہِ ووٚنُن، اتہِ ٲس جناب زینب رسہٕ رسہٕ ودان، پتہٕ ٲس یِمن اولادن وصیت کران۔ ییٚلہِ اتہِ درٛاو، پتہٕ گوٚو اُمہِ کلثوم ہٕنٛدِس خۭمس منٛز، سۄ ودان، دپان، بہٕ کیٛاہ دِمہٕ؟ مےٚ چھُنہٕ کِہیٖنۍ۔ ہاں، حضرت زینب کٔرِو ودُن قبوٗل، رسہٕ رسہٕ ؤتھۍزیو امام حسین کٔرِو پنُن قبوٗل۔ دپان، ییٚلہِ یورٕ درٛاو مظلومِ کربلا، تانۍ کیٛاہ گوٚو؟ اما ییٚلہِ امامس فوج اند ووت، مٲرۍ ہوس بٲے بنٛد تہٕ آسہٕ۔ کُنُے روٗد مظلومِ کربلا امام حسین۔ کٕہٕنۍ چھُنہٕ مظلومس، کٕہٕنۍ چھُنہٕ بے کسس یُس یٲری کرِ ہا۔ ییٚلہِ امامس اگر تکلیف گژھِ، اکھ اکھ نٔر تُلۍزیو۔ فوج اند ووت مٲرۍ دپان ییٚلہِ سٲری مٲرِکھ بٲے بنٛد امام حسینس، حضرت عباسن تہِ لر ترٛٲومٕژ، علی اکبرن تہِ لر ترٛٲومٕژ، وۄنۍ چھُ تنہا کُس مظلوم امام حسین؟ کر اوسُس نہٕ گُر رٹنس غلاما، سُمب روٗدمُت گوٚو۔ اے مسلمانو، اگر تکلیف گژھِ، اکھ اکھ نٔر تُلو نا۔ اوس نہٕ مظلومس گُر رٹنس۔ سۄ بے۔ کیٛازِ أمِس پیوٚو نا شامہٕ شارٕچ نیرُن۔ حضرت عزرائیل ووٚنُس، "بھائی، صحیح ہو، بڑا یاد خدایا، بہٕ چھُس بھائی جناب زینب، اَسہِ کٔرِن شامٕچ زیارت نصیٖب۔" سۄ شامٕچ أسیٖر درٛاے ژھایہِ۔ میٲنۍ جوٲنی فدا اتھ بدرس، اتھ بدرس۔ کیٛاہ سٲری پارسی۔ أمِس ووتُکھ نہٕ کینٛہہ، أمِس ووتُکھ نہٕ کینٛہہ، مگر ووتُکھ کتھ؟ ووتُکھ کربلٲیِس امام۔ ہاے، ہاے، ہاے۔ ہے، تٲریٖخ اوس نہٕ کانٛہہ مظلوٗمس یُس تتھ، ہے، تتھ اوس نہٕ کانٛہہ جناب زینبس، جناب زینبس پیٚیہِ تسلیٖم بدلہٕ پانہٕ اوس۔ دوٚپُن، ژٕے کتہِ شیرِ خۄداے سٕنٛز کوٗر؟ ادٕ درٛایہِ۔ دپان درٛایہِ جناب زینب۔ دوٚپُس، بایا، بایا، یہِ چھا پاپ؟ بیٚنہِ کَرِ بٲیِس مدد، بیٚنہِ کَرِ بٲیِس خدمت، یہِ چھَنہٕ پاپ، یہِ چھَنہٕ پاپ۔ محمد اوس زانان اوس تۄہہِ جناب زینب، أمِس کیٛاہ یِم ؤنِتھ۔ اگرے یورٕ درٛاو، اما أمِس گُرِس کٔرٕن ؤصیت، دوٚپنَس، گُرِ، یِنہٕ یہِ کُنہِ جایہِ پتھر ترٛاوہَن، یہِ أنۍ زِ مےٚ واپس۔ بَلے گٔے بَلاے۔ آ بایو، اَسہِ چٲنی اُمید چھنا بایو۔ وٕچھ کُس کُس تُلہِ نَرِ حضرت زینب ناو۔ سۄ بے کس درٛاے۔ مگر عزادارو، دپان سٲری امام حسین علیہ الصلوۃ والسلام ییٚلہِ زیارتس گوٚو، مگر پروردگار کٔرِن تۄہہِ یِمنٕے زٲیرن سۭتۍ مشہوٗر۔ دوٚپُن، بہٕ نیرٕ نہٕ توٚتام ییٚمہِ روزٕ منٛزٕ، یوٚتام نہٕ پانہٕ امام حسین وٕچھن۔ دپان زار زار گوٚژھ ودان، دۄہ اَکہِ کوٚرُن بخت گوٚژھ بیدار، أمۍ وٕچھ مظلوٗمِ کربلا۔ ییٚلہِ وٕچھُن، أمِس وٕچھُن، أمِس آو پانَس زخم، زخمو سۭتۍ بٔرِتھ مظلوٗمِ کربلا۔ دپان بے ہوش گوٚو، دپان بیٚیہِ وٕچھُن خواب۔ أمِس وٕچھِن سٲری زخم آمٕتۍ بحال۔ ییٚلہِ زن ژور زخم نہٕ بحال آمٕتۍ۔ آغا، آغا، ژےٚ اوسُتھ زخمو سۭتۍ بٔرِتھ۔ یِمن جوانن دِ بحال، یِمن کٔرِن رٲچھ علی اکبر علیہ السلام۔ دوٚپُن، ژےٚ اوسُتھ زخمو سۭتۍ بٔرِتھ۔ آغا، مےٚ وَنکھ نا، یِم کِتھ پٲٹھۍ آیہِ بحال؟ دوٚپنَس، یا چھُ محبن ہُنٛد اوٚش، یا چھُ محبن ہُنٛد اوٚش۔ میٛٲنۍ جد حضرت زہرا چھِ آسان اَکہِ اَکہِ پھیران۔ یِمن دوستدارن ہُنٛد اوٚش، اَمے سۭتۍ گوٚو میٛانٮ۪ن زخمن مرہم۔ دوٚپُس، مےٚ وَنکھ نا آغا، مےٚ وَن ژور زخم کونہٕ آیہِ بحال؟ مےٚ وَنکھ نا ڈٮ۪کس کیُتھ شوق چھُے؟ کیٛاہ چھُم تنہٲیی؟ ییٚلہِ جناب زینب خیمہٕ کِس صدس آیہِ۔ دوٚپنَس، آغا، یہِ چھُے جناب زینبُن شوق۔ مےٚ وَنکھ نا رویَس کیٛاہ چھے زردی؟ دوٚپنَس، زوارا، زوارا، بوزُن چھُے رویَس کیٛاہ چھم زردی؟ یہِ چھم تنہٲیی، ییٚلہِ شُمُر تپان اوس لایان حضرت زینبَس۔ دوٚپنَس، ہُہ چھُے جناب زینبُن داغ، یہِ چھُے حضرت سیٚکہِ نیُن۔ مےٚ ووٚنُن، نہ، سیٖنَس کیُتھ چھۄکھ چھُ۔ مےٚ ووٚنُن، مےٚ دوٚپُس، ژٕ روزَکھ نا اُستاد امام حسینی ناو، یہِ پوٚترٕ دود کوٗتاہ سخت۔ دوٚپنَس، وارو، مےٚ ہا ژوٚٹُم جِگر۔ اگر پوٚترٕ مالٮ۪ن آرام، دوٚپنَس، وارو۔ حضرت عباسس نِش۔ دوٚپنس، آقا میانہِ، یہِ چھُ میون بدن واتنومُت خانقاہ۔ اے قاسم، تہٕ سکیٖنہٕ تہِ آرام۔ دوٚپنس، عباس، مےٚ کیٛاہ اوس تام؟ دوٚپنس، آقا کیٛاہ؟ دوٚپنس، اَکہِ لَٹہِ وَنہٕ ہم نا بایہِ۔ اے، بہٕ وٕچھٕ کُس کُس وَنہِ۔ حضرت عباس اوس کران۔